پران ذکر زیٚیہِ۔ أسۍ چھِ ذکر مانان، ذکر کران، رۄب یاد کران بعض اوقات، لیکن یہِ ذکر کرنس چھِنہٕ أسۍ زندگی سۭتۍ تطبیق دِوان کینٛہہ۔ توے چھِ سٲنۍ دِل پریشان، اَسہِ چھُنہٕ سمجھی تران تَمے۔ گوٚو، ییٚلہِ مُسلمانو أسۍ یہِ پران چھِ، تہِ سمجھاو سون مول موج، سٲنۍ بیٚنہِ، سون بوے، سون بُزرگ سمجھا کہِ بہٕ چھُس پران اللہ اکبر، بہٕ کیٛاہ چھُس یہِ پران؟ بہٕ چھُس پران لا الہ الا اللہ، بہٕ کیٛاہ چھُس یہِ پران؟ بہٕ چھُس پران سبحان اللہ و بحمدہ، سبحان اللہ العظیم، بہٕ کیٛاہ چھُس پران؟ بہٕ چھُس پران سبحان اللہ۔ بہٕ کیٛاہ چھُس یہِ پران؟ گوٚو، ییٚلہِ اَسہِ معنی آسہِ ہا پتہ، مفہوٗمس پٮ۪ٹھ آسہِ ہا نظر، مُسلمانو ضروٗر بخشہِ ہا سٲنِس دِلس اطمینان حضرت اللہ جل وعلا۔ گوٚو، مُسلمانو وننُک مُدعا و مقصد چھُ کہِ أسۍ چھِ ذِکِر کران، الحمدللہ، ذِکِر گژھِ کرٕنۍ، پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ گژھِ کرٕنۍ ذِکِر۔ سخ چھُنہٕ کینٛہہ، لیکن انسان گژھِ سوٗنٛچِتھ سمجھِتھ یہِ ذِکِر کرٕنۍ۔ انسان گژھِ سونٛچُن، بہٕ چھُس پران تہٕ بہٕ کیٛاہ چھُس پران۔ ییٚلہِ انسان امہِ انداز چھُنہ غور و فکر کران، سونٛچان کہِ بہٕ کیٛاہ چھُس پران، معنیس تہٕ مفہوٗمس پٮ۪ٹھ چھُس آسان نظر، اللہ رب العزت چھُ أمِس اطمینانِ قلب کران عطا۔ مُسلمانو،